اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اعوذ چھُنہٕ کینٛہہ، گۄڈٕنیتھ پَر قرآن درست۔ تُہۍ پٔرِو، تُہۍ کٔرِو یہِ مایِک میوٗٹ حظ۔ دوٚپمَے قرآن پٔرِو درست گۄڈٕنیتھ، قرآن چھُو نہٕ درستٕے۔ تُہۍ کٔرِو مایِک میوٗٹ، پتہٕ پَرٕ بہٕ سورُے تۄہہِ پتہٕ۔ تِکیٛازِ اَسہِ چھِ آواز یِوان۔ یَتھ چھِ آواز رِباوُنٛڈ یِوان۔ لایِو چھُ چلان، میوٗٹ کیٛازِ کَرٕ؟ دوٚپمَے، یَتھ چھِ آواز رِباوُنٛڈ یِوان تُہنٛدِ مایِک یَلہٕ تھاونہٕ سۭتۍ۔ شُکریہ۔ تۄہہِ حظ چھُ سارنٕے معلوٗم کہِ اللہ رب العالمیٖنن چھُ قرآنِ مُقدسس اندر فرمومُت، سورۃ الاحزاب کِس آیت نمبر 40 اندر، بسم اللہ الرحمن الرحیم، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین وکان اللہ بکل شیء علیما۔ اللہ رب العالمینن چھُ یتھ آیتِ مبارکہس اندر سیوٚد واضح یہِ اعلان کوٚرمُت، یہِ آیت چھِ قطعی الدلالہ، پننِس معنیس پٮ۪ٹھ چھِ یہِ سیوٚد پٲٹھۍ وضاحت کران کہِ رسول رحمت علیہ الصلوۃ والسلام چھُ ٲخری نبی۔ تہٕ خاتم النبیینس چھِ تمام اُمتن وُنِس تام معنی نیومُت کہِ ٹوٹھ نبی علیہ الصلوۃ والسلام چھُ ٲخری نبی۔ تہٕ أتھۍ ختم نبوت کہِ اتھ اجماعی عقیدس چھُ نکار کوٚرمُت، انکار کوٚرمُت مولوی قاسم نانوتوین یتھ کتابہِ اندر، یۄس مےٚ برونٛٹھ کَنہِ چھِ وٕنکیٚن، تحذیر الناس، یۄس حجت الاسلام اکیڈمی دارالعلوم وقف دیوبند پٮ۪ٹھ چھِ چھپیمٕژ، ییٚمیُک صفہٕ نمبر چھُ 63۔ سۄ عبارت پرٕ بہٕ، ناظرین کرن پانے غور کہِ ختم نبوتس کمہِ آیہِ چھُ آمُت صراحتاً انکار کرنہٕ۔ قاسم نانوتوی چھُ لیکھان، نعوذ باللہ من ذالک، بلکہ اگر بالفرض بعد زمانہ نبوی صلی اللہ علیہ وسلم بھی کوئی نبی پیدا ہو تو پھر بھی خاتمیت نبوی صلی اللہ علیہ وسلم میں کچھ فرق نہ آئے گا۔ واضح چھِ یہِ عبارت، کفریہ عبارت، یتھ منٛز سُہ لیکھان چھُ کہِ اگر أسۍ فرض کرو کہِ رسول رحمت علیہ الصلوۃ والسلام سٕنٛدِ زمانہ نبوت پتہٕ، یتھ زمانس منٛز ٹٲٹھِس نبی علیہ السلامس نبوت آیہِ عطا کرنہٕ، اگر تمہِ پتہٕ کانٛہہ نبی پٲدٕ گژھِ، لفظ چھُ لیکھِتھ، کوئی نبی پیدا ہو، توتہِ گژھِ نہٕ ختم نبوت کِس عقیدس منٛز فرق کینٛہہ۔ توتہِ گژھِ نہٕ ختم نبوت کِس عقیدس فرق کینٛہہ۔ یہِ قاسم نانوتوی سٕنٛز عبارت چھِ صراحتاً ختم نبوتس نکار کران، یتھ منٛز نہٕ کُنہِ قٕسمُک شک چھُ کینٛہہ۔ گوٚو گۄڈٕنِچ عبارت۔ تِکیازِ بہٕ حظ کرٕ تۄہہِ برونٛٹھ کَنہِ پیش کہِ اُمتس چھُ اجماع اتھ پٮ۪ٹھ کہِ رسول رحمت علیہ الصلوۃ والسلام چھُ ٲخری نبی تہٕ خاتم النبیینس چھُ معنی آخری نبی، اتھ چھُنہٕ کانٛہہ شکٕے۔ کیازِ پانہٕ فرمو رسول رحمت علیہ الصلوۃ والسلامن، یتھ منٛز ابو داؤد، ترمذی، بخاری، مسلم، تمام صحاح ستہ چھِ گواہ کہِ ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن فرمو، انا خاتم النبیین لا نبی بعدی، بہٕ ہسا چھُس ٲخری نبی، مےٚ پتہٕ یی نہٕ نبی کانٛہہ۔ ٹوٹھ نبی علیہ السلام چھُ فرماوان، مےٚ پتہٕ یی نہٕ نبی کانٛہہ۔ قاسم نانوتوی چھُ دپان، اگر یِیہِ ختم نبوتس، اگر نوٚو کانٛہہ نبی پٲدٕ گژھِ، ختم نبوتس پیٚیہِ نہٕ فرق کانٛہہ۔ رسول رحمت علیہ السلام سُنٛد فرمان چھُ۔ رئیس صاحب، آپ کے 3 منٹ ہو چکے ہیں، آپ میوٹ کیجیے۔ عبارت مہٕ پَر أڑٕے۔ تُہۍ پٔرِو، تُہۍ کٔرِو 3 منٹ گفتگو، 3 منٹ۔ گۄڈٕنِچ کَتھ کٔر أمۍ خیانت، أمۍ پوٚر 63 پٮ۪ٹھ۔ یہِ چھُ دعوٕے أمۍ سُنٛد غلط، أمِس دوٚپ مےٚ 62 پٮ۪ٹھ پَر۔ أمۍ پوٚر نہٕ کینٛہہ، کٔر أمۍ گۄڈٕنِچ خیانت۔ دوٚیِم خیانت، یہِ چھُ وَنان مولانا قاسم نانوتوی علیہ رحمہ ہسا چھِ ختم نبوتٕکۍ مُنکر۔ اگر تِم، نعوذ باللہ من ذالک، نقل کفر کفر نہ باشد، اگر ختم نبوتٕکۍ مُنکر، مےٚ ؤنۍ تو تُہۍ اکھ کتھ، دارالعلوم دیوبند یتھ تِمو بُنیاد ترٛٲو، کیا وہاں ختم نبوت کا جلسہ ہوتا؟ یہ تو بین دلیل ہے، وہاں ختم نبوت کی محنت ہو رہی ہے۔ یہ آپ کا دعویٰ ہی جھوٹا ہے۔ بیٚیہِ پوٚرُتھ ژےٚ 63 صفہٕ پٮ۪ٹھ، 62 صفہٕ پٮ۪ٹھ پَر پوٗرٕ عبارت، تاکہِ ژےٚ یی سمجھ مولانا صاحب کیا کہنا چاہتے ہیں۔ دوٚیِم کتھ، خیانتس کٲم ہیٚنۍ چھِ، یہِ چھُ بوٚڑ بار جُرم۔ کٲنٛسہِ عالمس پٮ۪ٹھ تہمت لگاوٕنۍ، یہِ چھُ بوٚڑ بار جُرم۔ اب میرا دعویٰ ہے کہ مولانا قاسم نانوتوی رحمۃ اللہ علیہ کی جو تحذیر الناس ہے، یۄس تُہۍ ونان چھِو، اتھ منٛز ہسا چھُ یہِ دعویٰ تُہُنٛد، نعوذ باللہ من ذالک، تِمو ہسا چھُ ختم نبوتس انکار کوٚرمُت۔ اگر یہی چیز ہے تو پھر دیوبند میں ختم نبوت کے جلسے کیسے ہوتے؟ یہ تو مولانا صاحب کی ذات کے اوپر تو یہ کھلا چیلنج ہے۔ یہِ چھُ تُہُنٛد دعوٕ ہی غلط۔ اور ہاں، تحذیر الناس کے متعلق آپ کے جید علماء بول رہے ہیں، یِمو ہسا چھُ بہتان گوٚنڈمُت یہِ سورُے۔ وہ تو تحذیر الناس کی تعریف میں پھول سما رہے ہیں۔ تِم حظ چھِ تحذیر الناسس انعامات سۭتۍ نوازان۔ اگر آپ کو حوالے چاہیے تو میں دے رہا ہوں، آپ کے جتنے بھی بڑے جید علماء گزرے ہیں، وہ تحذیر الناس کو کہہ رہے اچھی کتاب ہے۔ کیٛاہ تِمن چھُنہٕ اَتھِ آمُت کینٛہہ؟ ژےٚ آوُے وۄنۍ 21مہِ صدی ہٕنٛدِس لونڈس اَتھِ؟ بیٚیہِ پَر 62 صفحہ پٮ۪ٹھ۔ خیانت کیٛازِ چھُ کران؟ اللہ سے ڈرو، خائن مت بنو۔ اذا وسد الامر الى غیر اہلہ فانتظر الساعہ۔ حدیثس منٛز چھُ آمُت، ییٚلہِ معاملہٕ نااہلن یی سپرد کرنہٕ، تیٚلہِ کٔرِو قیامتُک انتظار۔ کیٛاہ چون طاہر القادری صٲب چھُنہٕ عالم کینٛہہ، ییٚمِس تُہۍ مجدد زمان چھِو ونان؟ اس کے حوالے پڑھو تحذیر الناس کے متعلق، آپ کو آئینہ دکھاتا ہوں۔ دوسری بات، جو آپ کے بہت بڑے عالم ہیں، احمد یار خان صاحب، اس کی کتاب میں پڑھو، وہ کیا کہہ رہے ہیں۔ مولانا قاسم نانوتوی رحمۃ اللہ علیہ کو ولی کامل سمجھ رہے ہیں۔ آپ 14ویں صدی کے لونڈے نکلے ہو، آپ کہہ رہے ہو نعوذ باللہ یہ ختم نبوت کا منکر ہے۔ تف ہے آپ کی عقل پر۔ سب سے زیادہ کام علماء دیوبند نے کشمیر میں ختم نبوت پہ کیا ہے، جیلیں ہم نے کاٹی ہے، جیل ہم گئے ہیں۔ آپ نے تو حلوہ کھایا ہے، آپ نے تو قرآن کے نام پہ لوٹا ہے لوگوں کو۔ ما كان محمد ابا احد من رجالكم ولكن رسول الله میر صاحب، وخاتم النبيين۔ وقت ہو چکا ہے، میر صاحب، آپ کا وقت ہو چکا ہے، 3 منٹ۔ ہاں، رئیس صاحب، آپ شروع کیجیے۔ بسم اللہ الرحمن الرحیم۔ تۄہہِ چھو پَیی، یِمن تَگہِ نہٕ لیٚکھٕ ورٲے، بد کلٲمی ورٲے، بد زبٲنی ورٲے تَگہِ نہٕ یِمن جوابٕے دیُن حظ۔ یہ بھی آپ کی خیانت ہے، ہم نے کیا دی نہیں۔ یہ چھِ چٲنۍ الکذاب۔ الکذاب۔ أمِس چھِ پَیی مےٚ تَگہِ نہٕ کِہیٖنۍ۔ أمِس چھِ پَیی مےٚ تَگہِ نہٕ کِہیٖنۍ، بہٕ پھسیوس۔ أمِس چھَنہٕ پَیی کٔمِس برونٛٹھ کَنہِ چھُ وٕنکیٚن۔ تمام علماء حرمین یتھ پٮ۪ٹھ متفق چھِ، علماء حرمین کے 33 علماء، 33 علماء حرمینٕکۍ، تہٕ بیٚیہِ تمام، یہِ چھُ دپان ختم نبوتس گوٚو نہٕ نکارٕے۔ مےٚ برونٛٹھ کَنہِ چھِ کِتاب ملفوظات یِہٕنٛز، یِہُنٛد حکیم الامت چھُ لیکھان، یہِ چھُ حکیم الامت لیکھان، ملفوظات حکیم الامت، یتھ ناو چھُ الافادات الیومیہ۔ تمیُک چھُ جلد 5، جلد نمبر 5، صفحہٕ نمبر چھُ تمیُک مےٚ برونٛٹھ کَنہِ 296۔ تھانوی چھُ لیکھان، تھانوی چھُ لیکھان، یہِ چھُ دپان تحذیر الناسس منٛز چھُنہٕ کٕہٕنۍ کتھ غلط لیکھِتھ، أمِس چھَنہٕ پَیی پننٮ۪ن کِتابن ہٕنٛز۔ تھانوی چھُ لیکھان، جس وقت مولانا قاسم نانوتوی نے تحذیر الناس لکھی ہے، کسی نے ہندوستان بھر میں مولانا کے ساتھ موافقت نہیں کی۔ ییٚمہِ ساتہٕ أمۍ تحذیر الناس لیٚچھ، ہندوستانس منٛز چھُنہٕ کٲنٛسہِ عٲلمن أمِس سۭتۍ، أمِس سوٗدمُت۔ ژٕ کتہِ چھُکھ؟ ژٕ چھُکھ شۄنٛگِتھ وٕنکیٚن۔ پتہٕ چھُ دپان تُہُنٛد عٲلم طاہر القادری تہٕ باقٕے عٲلم۔ طاہر القادری یس متعلق چھُ فتویٰ تمام سانٮ۪ن اہل سنت کٮ۪ن امامن ہُنٛد تہٕ علماہن ہُنٛد، وہ اہل سنت سے خارج ہے۔ آپ یہ دیکھ سکتے ہو، کسی بھی سنی سے پوچھو۔ دوٚیِم کتھ، أمِس چھَنہٕ بِچٲرِس پَیی، مفتی احمد یار خان نعیمی علیہ رحمان چھُنہٕ کُنی جایہِ کٔرمٕژ قاسم نانوتویَس تعریٖف۔ أمِس چھَنہٕ یہِ ہن تہِ پَیی۔ وۄنۍ وَنیٛاو یہِ ترٛیٚیِم حوالہٕ پیٖر کرم شاہ الازہری سُنٛد۔ أمِس چھَنہٕ وۄنۍ پَیی، یہِ چھُ بِہِتھ خبر کَتہِ انہِ گٔٹۍ کُٹھِس منٛز، انہِ گٔٹۍ کُٹھِس منٛز دال کھیٚنہِ آمُت، یِم چھِنہ دال ہٮ۪تھ آسان سۭتۍ، دالہِ پٔتلہٕ آسان سۭتۍ۔ یہِ وَنہٕ ہا نہٕ بہٕ أمِس کینٛہہ، أمۍ ووٚن حلوَس، أمۍ کٔر سُنّتِ رسول علیہ السلامَس وٕنۍ بے ادبی، اَوَے ووٚن أمِس دال، أمِس آسہِ دال وٕنۍ کھٮ۪نَے۔ پیٖر کرم شاہ الازہریَن چھُ لیوٗکھمُت، پیٖر کرم شاہ ازہری یُس موقف اوس تحذیر الناس میری نظر میں، انہوں نے اس سے رجوع کیا ہے۔ آپ کا امام خالد محمود مانچسٹری، یُس یوٗ کے یس منٛز برمنگھمس منٛز چھُ روزان، یِمو مطالعہ بریلویت لیٚچھ، سُہ چھُ تتھ اندر لیکھان، مطالعہ بریلویتس اندر چھُ سُہ لیکھان، تمہِ کِس جلد، ژےٚ آسٮ۪تھ نہٕ وُنہِ یہِ حوالہٕ تہِ پوٚرمُتُے، ژےٚ آسہِ نہٕ وُنہِ یہِ پَیی، پننہِ گرِچ چھے نہٕ ژےٚ خبرٕے وُنہِ۔ بیٚیہِ ہُہ چھُ لیکھان مطالعہ بریلویتس اندر کہِ یُس ہسا پیٖر کرم شاہ الازہری علیہ رحمہ اوس، ییٚلہِ تٔمۍ لیٚچھ تحذیر الناس میری نظر میں، مطالعہ بریلویت، تمیُک جلد 1، صفحہ نمبر 413، تہٕ سُہ چھُ تتھ منٛز فرماوان، یِہُنٛد عٲلم خالد محمود مانچسٹری فرماوان، سُہ چھُ لیکھان، لیکن کیا یہ مقام افسوس نہیں کہ پیر کرم شاہ صاحب اپنے اس موقف پر جم نہ سکے؟ یُس پیٖر کرم شاہ الازہریَن لیچھایے تحذیر الناس میری نظر میں، پتہٕ کریاے اتھ کتابہِ تعریٖف، مگر سُہ نسا روٗزٕے پتہٕ اتھ موقفس پٮ۪ٹھ، تٔمۍ تہِ ہسا مون پتہٕ تی کہِ اتھ منٛز چھُ ختم نبوتُک نکار۔ ژےٚ چھے نہٕ گۄڈٕنیتھ پَیی سٲنۍ کٕم چھِ معتبر عٲلم، ژےٚ چھے نہٕ یہِ ہن تہِ پَیی پیٖر کرم شاہ الازہریَن کر چھُ رجوع کوٚرمُت، ژےٚ چھے نہٕ یہِ ہن تہِ پَیی طاہر القادری کر گوٚیاو اہل سنت نِش خٲرج، تٔمِس مُتعلق کۭتیاہ علماء چھُ فتویٰ دیُتمُت۔ ژےٚ تَگی نہٕ کِہیٖنۍ پَرنُے۔ بیٚیہِ بیٛاکھ کَتھ ووٚن أمۍ، دوٚپُن سٲنۍ ہُم ہسا چھِ جلسہٕ کران ختم نبوتس پٮ۪ٹھ۔ جلسہٕ کرنہٕ سۭتۍ چھُنہٕ کٲنٛسہِ ہُنٛد کُفر یِوان چھُپاونہٕ کینٛہہ۔ جلسہٕ کرُن چھُنہٕ دٔلیٖل کُفرس کینٛہہ۔ جلسہٕ کرُن چھُنہٕ دٔلیٖل ختم نبوت کِس نکارس یورٕ دٔلیٖل کینٛہہ کہِ بہٕ دَپس مےٚ کوٚر وۄنۍ جلسہٕ ختم نبوتُک۔ تیٚلہِ کرن جلسہٕ مرزٲے تہِ قٲدیان کرن جلسہٕ ختم نبوتُک۔ تِم چھا تیٚلہِ ٲخری پیغمبر مانان؟ ہاں، رئیس صاحب، آپ کا وقت ہو چکا۔ رئیس صاحب، آپ کا وقت ہو چکا ہے۔ کر ژٕ۔ یہِ چیٖز۔ ہاں، میر صاحب، آپ 3 منٹ، 3 منٹ بات کیجیے، 3 منٹ۔ گۄڈٕنیتھ کر ژٕ اکھ چیٖز، گۄڈٕنیتھ کر ژٕ ییٚمہِ چیٖزُک اعلان کہِ طاہر القادری صٲب نسا چھُنہٕ اہلِ سُنت کینٛہہ۔ میری پہلی بات۔ دوٚیِم کتھ، ییٚلہِ ژےٚ یہِ اعلان کوٚرُتھ کہِ سُہ نسا چھُنہٕ سون عالم کینٛہہ، تو امہِ پتہٕ کر ژٕ مسلہٕ حل، بریلوی چھُکھا ژٕ کِنہٕ بریلوی چھُ سُہ؟ بس، مجھے اس بات کا جواب دیجیے۔ اگر نہٕ سُہ چھُ بریلوی، تیٚلہِ چھُکھا ژٕ؟ امیُک مطلب کیٛاہ گوٚو؟ ژٕ انکھ ورُق خبر کتہِ تام رٔٹِتھ۔ امیُک مطلب کیٛاہ گوٚو؟ پوٗرٕ پٲٹھۍ عبارت۔ چٲنۍ احمد رضا خان صٲبن یۄس گُستٲخی چھِ کٔرمٕژ، سۄ چھے نہٕ اتھی یِوان۔ سُہ چھُ ونان، بہٕ اوسُس ابلیسس سۭتۍ چٮ۪وان تموک۔ اگر حوالہ جات چھی ضروٗرت، بہٕ چھُس نہٕ یژھان اُمتس برونٛٹھ کنہِ یِم چیٖز ونٕنۍ، لیکن آپ نے مجبور کیا ہے۔ ییٚمہِ ساتن دپان بہٕ ہسا اوسُس ابلیسس سۭتۍ چٮ۪وان تموک، چون احمد رضا صٲب اوس تموک چٮ۪وان ابلیسس سۭتۍ۔ اور ژٕ چھُ اکھ عالم ہاوان مےٚ، دپان چھِ یِم، سُہ ہسا چھُ ونان أمِس کافر۔ مےٚ یورٕ ژےٚ 50 عالمن ہٕنٛز دٔلیٖل دِژٕے، چاننٕے عالمن ہٕنٛز، تِم چھِنہٕ ماننٕے کافر، تِم چھِنہٕ ماننٕے ختمِ نبوتٕکۍ مُنکر۔ یہِ ہسا چھُ تہمت، یہِ ہسا چھُ اپُز۔ بریلوی علماء، بٔڑۍ بٔڑۍ جید علماء ونان، یہِ ہسا چھُ اپُز۔ تحذیر الناسس متعلق یُس تہِ بہتان چھُ، یہِ ہسا چھُ سورُے اپُز۔ اتھ منٛز چھنہٕ کٕہٕنۍ خیانت۔ گۄڈٕنیتھ کر ژٕ فٲصلہٕ یِہوٚے چیٖز، تِم چھا بریلوی کِنہٕ نہ چھِ؟ ییٚلہِ ژےٚ یہِ فٲصلہٕ گژھی، تَمہِ پتہٕ کٔرۍ زِ مےٚ فون، تَمہِ پتہٕ کرو أسۍ انشاءاللہ آمنے سامنے مناظرہ۔ پھر میں آپ کو دن میں تارے دکھا دوں گا۔ ژےٚ چھُ یِوان اَتھِ عبارتہِ ہٕنٛز أڑ رَژھ، عبارت پَر مُکمل، اَدٕ یی ژےٚ سمجھ۔ تُہۍ چھُو نہٕ اردو تہِ درست، تُہۍ کیٛاہ تَگِوٕ عبارت پَرٕنۍ؟ لہذا گۄڈٕنیتھ کوٚرُتھ ژےٚ انکار طاہر القادری صٲبس، اَمہِ پتہٕ چھُے چانہِ کٔشیٖرِ اندر حضرت مولانا اویس قادری صٲب، سُہ تہِ چھُے نہٕ مانان کافر کینٛہہ علماء دیوبندن۔ یِتھَے کٔنۍ چھِ چٲنۍ جید علماء، یِم زن نہٕ یِمن مانان چھِ۔ ژٕ کرُکھ یِم گۄڈٕ خارج اہل سنت والجماعت بریلویت اندر، تمہِ پتہٕ وَن ژٕ مےٚ، أسۍ کٔمِس سۭتۍ کرو کتھ۔ تُہۍ چھِو ونان سٲری چھِ خارج، ژٕ ترٛاو ہم آز نوٚو نفرا کُس تام۔ ژٕ کر اویس صٲبس سۭتۍ پوٗرٕ کتھ، ژٕ نسا چھُکھ نہٕ اہل سنت کینٛہہ، بٕے چھُس۔ پتہٕ یُس اکھ تُہۍ صحیح ٲسِو، سُہ اکھ یِیِو مےٚ سۭتۍ مناظرٕ کرنہِ۔ انشاءاللہ ہم ایک ایک اعتراض کا جواب مدلل با ادب انداز میں دیں گے، کوئی مسئلہ نہیں ہے۔ مگر تُہۍ کٔرِو فٲصلہٕ گۄڈٕنیتھ، اہل سنت چھا اویس قادری، اہل سنت چھا طاہر القادری، کِنہٕ اہل سنت چھُکھ آز ژٕ درٛامُت ترٛٮ۪ن کِتابن ہُنٛد مطالعہ کٔرِتھ، ژٕ چھُکھ ونان بہٕ نسا چھُس ژےٚ مانان کینٛہہ۔ یہ فیصلہ کرو، پھر مجھے فون کرو، میں اپنا فون نمبر دیتا ہوں، پھر سامنے بات کریں گے۔ ییٚلہِ ژےٚ یہِ گژھی واضح کُس اکھ چھُو تۄہہِ اہل سنت، پھر میں آپ سے مناظرہ کرنے کے لیے تیار رہوں۔ بوزان چھِو حظ؟ عادل صٲب، أمِس چھُنہٕ کِہیٖنۍ سۭتۍ، یہِ گوٚو بٔلۍ أمِس سۭتۍ وقت کَرُن ضایع۔ نہ چھُ دٔلیٖلہ دِوان کانٛہہ، نہ کانٛہہ آیتہ پَران۔ یہِ چھُ دَپان اویس قادری، طاہر قادری، ہُہ، یہِ وَن مےٚ یِم کٕم چھِ۔ ژٕ کر عبارتہِ دِفاع۔ ژٕ کر عبارتہِ دِفاع یۄس مےٚ پٔر تحذیر الناسٕچ۔ قاسم نانوتوی چھُ دَپان، اگر ٹٲٹھِس نبی علیہ السلام سٕنٛدِ زمانہٕ پتہٕ کانٛہہ نوٚو نبی پٲدٕ گژھِ، ختمِ نبوتس پیٚیہِ نہٕ فرق کینٛہہ۔ هذا کفر صریح۔ ژےٚ چھے نہٕ وۄنۍ بِچٲرِس پَیی۔ مےٚ برونٛٹھ کنہِ چھِ یہِ کہِ بیٛاکھ کِتاب۔ یہِ چھِ ختمِ نبوت کی حقیقت۔ توجہ تھاون عوام سٲری۔ ختمِ نبوت کی حقیقت۔ یہِ چھِ مرزاین ہٕنٛز کِتاب۔ ختمِ نبوت کی حقیقت، یہِ چھِ أکۍ مرزٲے لیٖچھمٕژ کِتاب۔ ختمِ نبوتس یُس نکار کوٚر قاسم نانوتوین، تٔتھۍ پٮ۪ٹھ چھِ مرزٲے تہِ آز، قادیان تہِ ٲسۍ تٔتھۍ عملہِ پٮ۪ٹھ۔ یہِ چھِ ختمِ نبوت کی حقیقت، لیٖچھمٕژ چھِ مرزا بشیر احمد صاحب، بشیر احمدن، یُس مرزٲے چھُ۔ سُہ چھُ یتھ منٛز مرزا غلام احمد قادیانی سٕنٛدِس ختمِ نبوت، یُس تٔمۍ ختمِ نبوتس انکار کوٚر، نبوتُک غلط دعویٰ کوٚر، تمہِ کِس ثبوٗتس منٛز کران پیش قاسم نانوتویس۔ یہِ پٔرۍ زِ کِتاب ختمِ نبوت کی حقیقت، یتھ منٛز اکھ مرزٲے تہٕ قٲدیان چھُ کران پیش تحذیر الناسٕچ عبارت۔ پتہٕ چھُ لیکھان حضرت مولوی محمد قاسم صاحب نانوتوی کی شہادت، کہِ قاسم نانوتوین تہِ ہسا دِژ شہادت کہِ کانٛہہ نوٚو نبی ہیٚکہِ یِتھ، تمہِ سۭتۍ پیٚیہِ نہٕ ختمِ نبوتس فرق کینٛہہ۔ بیٛاکھ عٲلِم ہاونے ژےٚ بہٕ، تِکیٛازِ ژےٚ چھے نہٕ وۄنۍ پَیی ژٕ کٔمِس برونٛٹھ کَنہِ آوُکھ آز۔ بیٚیہِ کَرے اعلیٰ حضرت علیہ رحمت سٕنٛز گُستٲخی۔ أسۍ چھِنہٕ تُہنٛدٮ۪ن نانوتوی تہٕ گنگویی سٕنٛدۍ پٲٹھۍ چارپایہِ پٮ۪ٹھ بیٚہوان وٲلۍ کینٛہہ۔ أسۍ چھِنہٕ چارپایہِ پٮ۪ٹھ بیٚہوان وٲلۍ کینٛہہ، پَتہٕ چھِ وَنان، "میاں لوگ کیا کہیں گے، لوگوں کو کہنے دو۔" سُہ چھُ تُہُنٛد کار، سُہ چھُ تُہُنٛد کارنامہٕ۔ یہِ چھُ بیٛاکھ اِمام، یۄس کِتاب چھِ لیٖچھمٕژ انوارِ احمدی۔ یتھ انوارِ احمدیس چھِ تقریر لیٖچھمٕژ حاجی امداد اللہ مہاجر مکی، یُس تھانویس اوس پیٖر۔ حاجی امداد اللہ مہاجر مکی سُنٛد خلیفہٕ۔ یتھ انوارِ محمدیس چھِ تقریر کٔمۍ سٕنٛز تقریٖض؟ حاجی امداد اللہ مہاجر مکی سٕنٛز۔ سُہ چھُ لیکھان یتھ پٮ۪ٹھ، یۄس ہسا ختمِ نبوتس پٮ۪ٹھ کِتاب لیٚچھ تعزیر الناس قاسم نانوتوین۔ سُہ چھُ لیکھان، یہِ کِتاب ہسا چھِ، أمۍ ہسا کوٚر اُمتس منٛز اکھ بدعت رٲیِج۔ أمۍ کوٚر اُمتس منٛز پٲٹھۍ الفاظ۔ انوارِ محمدی، یۄس لیٖچھمٕژ چھِ شیخ الاسلام حضرت علامہ حافظ محمد انوار اللہ قادری چشتیَن، یُس خلیفہٕ اوس حاجی امداد اللہ مہاجر مکی سُنٛد، یتھ پٮ۪ٹھ چھِ تقریٖض یِہٕنٛز۔ سُہ چھُ لیکھان، یُس ہسا ییٚمہِ تقسیٖم کٔر نبوتٕچ بالعرض تہٕ بالذات، فرماوان چھُ، یہِ ہسا چھِ بدعت قبیحہ۔ اَمہِ سۭتۍ میلیو قادیانین طریٖقہ، تِمن میلیو دروازہ، تِمو تہِ کوٚر ختمِ نبوت پتہٕ پنٕنۍ ختمِ نبوتس انکار۔ ژےٚ چھے نہٕ گۄڈٕنیتھ پَیی دلٲیِل کٕم گٔے، دلٲیِل کیٛاہ چھِ آسان۔ عاہِل صٲب، مےٚ مۄکلے 3 مِنٹ۔ ہاں، میر صاحب، آپ بات کیجیے، میر صاحب۔ میرا سوال ہے، تمباکو پینا جائز ہے؟ اکھ منٹ، اکھ منٹ، یہ ٹاپک نہیں ہے، یہ ٹاپک نہیں ہے، ٹاپک کچھ اور ہے۔ کہتا ہوں، تمباکو پینا جائز ہے؟ اچھا، چار پانچ بار لیٹنا اور ان پر سینے پر ہاتھ پھیرنا اور پھر کہنا کہ میاں لوگ کیا کہیں گے، یہ کرنا جائز ہے؟ یہ کرنا جائز ہے؟ شرم گاہ کرنا جائز ہے؟ چار پانچ بار لیٹ کے کچھ کہنا اور پھر کہنا کہ لوگوں کو جو کہنا ہے کہنے دو، یہ کرنا جائز ہے؟ گنگو کی خانقاہ میں جائز ہے؟ اکُے کٔرِو کتھ، اکُے۔ جائز ہے؟ کیٛاہ چھُ جائز؟ میر صاحب، میر صاحب، ٹاپک تعزیر الناس ہے، ٹاپک اور کچھ نہیں ہے۔ آپ ٹاپک پہ رہے، خلط مباحث نہ کیجیے، پلیز۔ سمجھایا، میں نے اسی کا جواب دیا ہے۔ یہ کہہ رہا ہے، میں طاہر القادری صاحب کو عالم نہیں مانتا۔ آپ کے 3 منٹ ہیں، آپ کے 3 منٹ، آپ 3 منٹ بات کیجیے۔ بھیا، یہ کہہ رہا ہے اویس قادری صاحب اہل سنت والجماعت نہیں ہے، یہ کہہ رہا ہے طاہر القادری صاحب اہل سنت والجماعت نہیں ہے۔ اگر وہ نہیں ہے تو یہ فیصلہ کرے پھر کون ہے، ہم کن کے ساتھ بات کریں؟ آپ کی اپنی جماعت میں تو فرقے ہو رہے ہیں، آپ ان کو نہیں بچا پا رہے ہیں۔ تُہۍ چھِو حق تہٕ فرض بنان، تُہۍ بچٲیِو گۄڈٕنیتھ پنٕنۍ۔ یِم نہٕ ماننٕے چھِ علماء دیوبندن کافر۔ آپ ان کو بچاؤ، تُہۍ چھِو نا حق تہٕ فرض بنان۔ میرے 3 منٹ مکمل ہونے دے۔ میر صاحب، ٹاپک چھُنہٕ یہِ کینٛہہ، ٹاپک چھِ تعزیر الناس، عبارت، تُہۍ دِیِو تَتھ دلایلُک جواب حظ، تاکہِ عوامس تہِ گژھِ جواب دِنۍ۔ پلیز، مہربانی کر کے۔ آپ خلط مباحث کو ڈائیورٹ نہ کیجیے۔ بہٕ چھُس سۄے کتھ ونان، گۄڈٕنِچ خیانت کٔر أمۍ، أمۍ پوٚر نہٕ عبارت مکمل کینٛہہ۔ اگر یہِ مکمل عبارت پرِ ہا، مسلہٕ گژھِ ہا حل۔ یہِ چھُ یِمن بریلوین عادت، یہِ چھُ یِمن احمد رضا خان صٲبُن سُنت، یِم چھِ تِژٕے ہن پران، یِتھ کٔنۍ تعزیر الناسٕچ أڑٕے أڑٕے عبارت نِیَکھ علماء حرمینن نِش، پتہٕ ییٚلہِ تتہِ سٲنۍ عالمن تتھ پوٗرٕ رد کوٚر، تٔمۍ واتنوو علماء کرامن نِش، پتہٕ آو تتھ جواب، پتہٕ گٔے یِم خجل تہٕ خوار۔ پھر تو علماء حرم نے رجوع کیا، تُہۍ چھِو نا سُہ اتھی یِوان؟ یہ أڑ أڑ عبارت انٕنۍ، أڑ أڑ عبارت انٕنۍ، یہ کہاں کا انصاف ہے؟ دوٚیِم چیٖز، اگر أمۍ تعزیر الناسٕچ یہِ عبارت پٔر، أمِس کیٛاہ حرج چھُ؟ بہٕ چھُس دپان أمِس، ژٕ پَر 62 صفحہ پٮ۪ٹھ۔ یہِ کیٛازِ پَرِ یِژٕے ہن؟ کیٛازِ پَرِ یہِ یِژٕے ہن؟ وٕچھ حظ، مناظرس منٛز ما چھُ یہِ چیٖز چلان؟ اگر أمۍ 63 یِچ عبارت کٔڑ، أمِس چھُس بہٕ دپان 62 پیج پٮ۪ٹھ پَر، أمِس چھا حرج کینٛہہ؟ پٔرِن 62 پٮ۪ٹھ، أمِس گژھِ مسلہٕ حل۔ اگر یہِ پرِ، مسئلہ ختم۔ اگر نہٕ یہِ پرِ، یہ امت کو دھوکہ دے رہا ہے۔ یہِ چھُ امتس ونان اپُز۔ میرا یہ دعویٰ ہے، آپ 62 سے پڑھو، پھر میں انشاءاللہ بات مکمل کروں گا۔ أمۍ ییٚلہِ أڑٕے ہن پٔر، أمِس چھُکھ بِچٲرِس یِژٕے ہن آمٕژ، أمِس چھکھ ہامژٕ تِم سگنل۔ رَٹ سا، یہِ چھے سگنل، اَتھن رٔٹۍ زِ۔ رَٹ سا، یہِ گوٚو انڈیکیٹر تہٕ رَٹ سا اَتھن۔ بھیا، آپ ہیڈ لائٹ کھول کے دیکھو۔ ژٕ پَر پوٗرٕ 62 صفحہ پٮ۪ٹھ عبارت، پتہٕ کرے ژےٚ بہٕ انشاءاللہ اصلاح۔ پَر سا 62 پٮ۪ٹھ۔ آ، ٹھیٖک چھُ، تُہۍ کٔرِو اکھ مِنٹ۔ رئیس صاحب، رئیس صاحب، آپ میری بات سن لیجیے۔ مطلب یہ مناظرہ جو ہے، یہ جو بات ہو رہی ہے، بات ہو رہی ہے تحذیر الناس پہ۔ تحذیر الناس پہ آپ نے ایک عبارت پڑھی ہے جس میں آپ کا دعویٰ یہ تھا کہ قاسم نانوتوی جو ہیں یہ ختم نبوت کے منکر ہیں۔ میں دونوں سے گزارش کروں گا، مطلب دونوں، کہ ٹاپک پہ رہیے تاکہ مطلب لوگوں تک بھی اچھا پیغام پہنچ جائے کہ اصل حقیقت میں اختلاف کہاں پہ ہیں۔ آپ اپنے 3 منٹ، ابھی 20 ہو، آپ 3 منٹ اپنے اسٹارٹ کیجیے۔ اپنا اسٹارٹ کیجیے۔ میٲنۍ آواز چھا یِوان ٹھیٖک پٲٹھۍ، عادل صٲب؟ ہاں، جی، جی، آپ کی آواز آ رہی ہے، جی۔ مےٚ پٔر، جی، عبارت۔ آپ کی آواز آ رہی ہے۔ أمِس چھُ ترٛٮ۪ن ٹٔرنَن چھُنہٕ أمِس یہِ ہمتھٕے گژھان کہِ یہِ دِیہِ تَتھ عبارتَس جواب۔ وۄنۍ چھِ دَپان، یہِ پٔرِو 62 پٮ۪ٹھ۔ تُل سا، بہٕ کَرٕ أمۍ سٕنٛز یہِ اَکھ خَوٲہِش تہِ پیش۔ 62 تہٕ 63 تہِ پَرٕ بہٕ۔ 62س پٮ۪ٹھ چھُ عنوان یِمو تھوٚومُت، خاتم کا معنی راجح اور آپ علیہ الصلوۃ والسلام کی افضلیت مطلقہ کا ثبوت۔ ہاں، اگر خاتمیت بمعنی اتصاف ذاتی بوصف نبوت لیجیے، جیسا اس ہیچ مداح نے عرض کیا ہے، تو پھر سوا رسول اللہ علیہ السلام اور کسی کو افراد مقصود بالخلق میں سے مماثل نبی صلی اللہ علیہ وسلم نہیں کہہ سکتے، بلکہ اس صورت میں فقط انبیاء کے افراد خارجی ہی آپ پر افضلیت ثابت نہ ہوگی، افراد مقدرہ پر بھی آپ علیہ السلام کی افضلیت ثابت ہو جائے گی۔ بلکہ اگر بالفرض بعد زمان نبی صلی اللہ علیہ وسلم بھی کوئی نبی پیدا ہو تو پھر بھی خاتمیت نبی صلی اللہ علیہ وسلم میں کوئی کچھ فرق نہ آئے گا، چجائے کہ آپ علیہ السلام کے معاصر کسی اور زمین میں یا فرض کیجیے اسی زمین میں کوئی اور نبی تجویز کیا جائے۔ وۄنۍ کٔرتن یِم کینٛہہ تہِ، یہِ گٔژھتن سٲرسٕے دیوبند پٮ۪ٹھ گٔژھتن برابر، امریکہ پٮ۪ٹھ گٔژھتن برابر، کشمیر سے کنیا کماری تک۔ یتھ عبارتس ووٚن علماء حرمین کیو 33 علماء، یہِ چھُ کُفر۔ اتھ ووٚن ہندوستان کیو، مےٚ ہوو تۄہہِ وۄنۍ ملفوظات حکیم الامت۔ یِمن چھُ پنُن حکیم الامت ونان کہِ ییٚمہِ ساتہٕ قاسم نانوتوین لیچھ تحذیر الناس، ملفوظات حکیم الامت، جلد نمبر 5، صفحہ نمبر 296 پٔرِو، تتھ منٛز چھُ لیکھِتھ، کسی نے ہندوستان بھر میں مولانا کی موافقت نہیں کی۔ کٲنٛسے سوٗد نہٕ تحذیر الناسس، کٲنٛسے سوٗد نہٕ مولوی قاسم نانوتویس ییٚلہِ تٔمۍ تحذیر الناس لیچھ۔ کیٛازِ سودیس نہٕ؟ کُفرس کُس سادِ؟ ختم نبوت چہِ کانفرنس کرنہٕ سۭتۍ چھُنہٕ کانٛہہ ختم نبوتس پہرٕدار بنان کینٛہہ۔ ختم نبوتس نکار کرن وول یُس قاسم نانوتوی چھُ دپان، علماء بوزن سٲری، عوام بوزن سٲری، عبارت کٔرِو یِمن برونٛٹھ کنہِ پیش، یِمن دِیِو سارنٕے چیلنج، دٔپِوس، اسہِ ہٲیِو اکھ اُمتس منٛز سُہ امام ییٚمہِ قول چھُ کوٚرمُت کہِ اگر ٹٲٹھِس نبی علیہ الصلوۃ والسلامس پتہٕ کانٛہہ نبی پٲدٕ گژھِ، ختم نبوتس پیٚیہِ نہٕ فرق کینٛہہ۔ نعوذ باللہ من ذالک۔ بیٚیہِ وَنہٕ بہٕ سٲرسٕے عوامس، ییٚتٮ۪ن تہِ کانٛہہ یِم وٕچھوُن، ختم نبوتٕکۍ یِم مُنکِر وٕچھوُکھ، یِمن دٔپِو یتھ عبارتس دِ جواب کہِ قاسم نانوتوین ووٚن، اگر ٹٲٹھِس نبی علیہ السلام سٕنٛدِ زمانہٕ پتہٕ کانٛہہ نبی پٲدٕ گژھِ، استغفر اللہ، اگر ٹٲٹھِس نبی علیہ السلام سٕنٛدِ زمانہٕ پتہٕ کانٛہہ نبی پٲدٕ گژھِ، ختم نبوتس گژھِ نہٕ نکار کینٛہہ۔ یہِ چھُ قاسم نانوتوی سُنٛد عقیٖدٕ، یہِ چھُ بانی دارالعلوم دیوبند سُنٛد عقیٖدٕ، ییٚمِس یِم لیکھان چھِ قاسم العلوم والخیرات۔ دراصل چھُنہٕ سُہ قاسم العلوم والخیرات کینٛہہ، سُہ چھُ قاسم الکفر والبدعات۔ قاسم الکفر والبدعات۔ اس نے کفر اور بدعات کو تقسیم کیا ہے امت میں۔ یتھ عبارتس چھُ ریٖس صٲب، وہ چلے گئے۔ ریٖس صٲب، کتابس سۭتۍ، ریٖس صٲب، نہ چھُ أمِس پرُن تگان، نہ چھُ أمِس کینٛہہ تگان۔ أمِس دِمہٕ بہٕ بیٛاکھ حوالہٕ، انور شاہ کشمیری سُنٛد۔ انور شاہ کشمیری چھُ لیکھان، انور شاہ کشمیری سٕنٛز۔ انور شاہ کشمیری سٕنٛز کتاب چھِ عقیدۃ الاسلام۔ تتھ عقیدۃ الاسلام کہِ یُس کتاب چھِ، تمہِ کہِ صفہٕ نمبر، تمیُک صفہٕ نمبر کھُلایَن یِم 206۔ أمِس ما آسہِ گرِ، تِکیازِ یِمن چھِ گرِچی یہِ کتاب، یِمن چھُ گریُک پٮ۪وان ہاوُن۔ یِمن چھُ گریُک پٮ۪وان ہاوُن، تمہِ سۭتۍ چھُ یِمن زیادٕ یِوان اَتھِ۔ انور شاہ کشمیری چھُ لیکھان، وقت مۄکلیو، چون وقت مۄکلیو۔ چون وقت سپدیو بھیا۔ بمعنی چون وقت سپدیو۔ ریٖس صٲب، ریٖس صٲب، آپ کا وقت ہو چکا ہے۔ آپ کا وقت ہو چکا ہے بھیا، ہمیں بات کرنے دیجیے۔ ہاں جی، جی، آپ بات کیجیے، آپ بات کیجیے۔ چھُ لیکھان، ییٚمۍ ختمِ نبوت اتھ آیتہِ کوٚر یہِ معنی کہِ خاتم کا معنی کٔرِو تُہۍ تشریح۔ خاتم کس چیز کا نام ہے؟ ییٚمۍ ختمِ نبوت چہِ آیتہِ یہِ کوٚر معنی۔ میر صاحب، آپ اپنے 3 منٹ مکمل کیجیے۔ ہے؟ ریٖس صاحب، آپ کا ٹائم ہو چکا ہے۔ ریٖس صاحب، آپ کا ٹائم ہو چکا ہے۔ اب میر صاحب کا ٹائم ہے، ان کو 3 منٹ دیجیے۔ آ، میر صاحب، تُہۍ کٔرِو 3 منٹ کتھ حظ، تُہۍ کٔرِو 3 منٹ کتھ پنٕنۍ برابر، 3 منٹ کٔرِو تُہۍ۔ جی، جی، جی۔ أمۍ سٕنٛدٮ۪ن اعتراضاتن دِیِو تُہۍ جواب حظ، بہتر روزِ۔ بِلکُل، بِلکُل۔ یِم حظ چھِ فرماوان کہِ تحذیر الناسس منٛز چھُ مولانا قاسم نانوتوی علیہ الرحمہ، تِمو ہسا چھُ کوٚرمُت نعوذ باللہ ختمِ نبوتس انکار۔ تہٕ یہِ چھُ یِہُنٛد دعویٰ۔ تو گۄڈٕنِچی کتھ ونہٕ بہٕ، یِہُنٛد دعویٰ چھُ بالکل اپُز، یہِ چھُ جہالتس پٮ۪ٹھ مبنی، یہِ چھُ ضدس پٮ۪ٹھ مبنی۔ یۄس یِمو عبارت پٔر، مسلہٕ گوٚو أتھی حل۔ عبارتس منٛز چھُ گۄڈے سمجھاو ہسا چھُ کُلی خاتمیتس پٮ۪ٹھ دوام تھاوُن۔ یِم چھِ یعنی خاتم النبیین مکمل طور پہ۔ وۄنۍ چھِ تِم مثال سۭتۍ پیش کران کہ اگر ہسا کانٛہہ شخص دعویٰ کرِ نبوت پٮ۪ٹھ، اس کی نبوت ثابت نہیں ہوگی، امیُک مطلب گوٚوا نعوذ باللہ تِمو کوٚر ختم نبوتس انکار؟ یہ پڑھ کیا رہا ہے؟ یہ امت کو کیا دکھا رہا ہے؟ یہِ ؤنِو تُہۍ مےٚ، کوتاہ اَپُز تہٕ کوتاہ کِذب چھُ یِمن اللہ پاکن دیُتمُت کہِ یِم چھِ علماء حقن پٮ۪ٹھ چھِ تہمت لگاوان، اتھ منٛز چھِنہٕ یِم باز یِوان کینٛہہ۔ دوسری بات، اگر مولانا قاسم نانوتوی رحمت اللہ تعالیٰ علیہ، اگر یِم ختم نبوتٕکۍ منکر ٲسۍ، تو از تام آیہِ نہٕ بریلی ہٕنٛدٮ۪ن علماہن یہِ اتھِ کینٛہہ۔ تہٕ تِمو کوٚر نہٕ از تام اتھ پٮ۪ٹھ کانٛہہ اعتراض۔ چٲنۍ داوودی صٲبن کوٚر نہٕ کانٛہہ اعتراض، چٲنۍ الفت رضا صٲبن کوٚر نہٕ کانٛہہ اعتراض، چٲنۍ فیاض رضوی صٲبن کوٚر نہٕ کانٛہہ اعتراض۔ ان کو حقیقت پتہ ہے۔ اب آپ چمچے مارکیٹ میں آئے ہو، تُہۍ چھِو ونان ہے، یِم ہسا چھِ ختم نبوتٕکۍ منکر۔ بھیا، ژےٚ چھے نہٕ تیٖژ عمرٕے، جتنی محنت علماء دیوبند نے ختم نبوت پہ کی ہے۔ ژٕ چھُکھا یہِ تہمت گنٛڈان؟ کیٛاہ گوٚوُے، کیٛاہ گوٚوُے؟ خوف چھا رۄب سُنٛد؟ مہ پَر یِم پامپلینٹ، یِمن منٛز غلط چھُے لیٖکھِتھ۔ وَلہٕ مےٚ برونٛٹھ کُن آمنے سامنے، وَلہٕ بہٕ ہاوَے تحذیر الناسس منٛز کیٛاہ چھُ، اور اَمہِ پتہٕ وَنَے صحیح عبارت۔ یُس تُہۍ دھوکہٕ چھِو عوامس دِوان، یہِ چھُ بالکل جہلس پٮ۪ٹھ مبنی، یہِ چھُ ضدس پٮ۪ٹھ مبنی۔ مکمل عبارت یۄس چھِ، مکمل عبارتس منٛز چھُ مفہوم کہِ مولانا قاسم نانوتوی رحمت اللہ علیہ چھِ کران تشریح ختم آسنس، ختم کیٛاہ گوٚو؟ اور اتھ ختم آسنس منٛز چھِ تِم مثال کران پیش، اور تُہۍ چھِو ونان نعوذ باللہ من ذالک، یِمو کوٚر ختم نبوتس انکار۔ یہ بڑی علمی خیانت ہے، آپ کی عقل پر تف ہے۔ تُہۍ چھِو کیٛاہ مثال سۭتۍ سمجھاوُن چھُنہ جائز کینٛہہ؟ اگر نہٕ جائز چھُ کینٛہہ تو سب سے پہلے آپ اس چیز کا خاتمہ کیجیے۔ دوٚیِم چیٖز، بیٚیہِ ووٚنوٕ تۄہہِ نعوذ باللہ من ذالک، مولانا قاسم نانوتوی اور مولانا رشید احمد گنگوہی، تِم ہسا ٲسۍ چارپایہِ پٮ۪ٹھ بِہِتھ، پتہٕ دوٚپُس تٔمۍ، ژٕ تھاو مےٚ کُن اَتھٕ اور لوگ کیا کہیں گے۔ اگر یِہوٚے چیٖز غلط چھُ، حدیث پاکس منٛز چھُ آمُت، تُہۍ چھُو نا حلوٕ کھوٚتمُت، تُہۍ چھُو حلوٕ کھوٚتمُت یِمن مٮ۪نٛگن، تُہۍ کتہِ یِیِوٕ اَتھِ حدیث؟ سلمان فارسیَس چھُ نبی پاک علیہ الصلوۃ والسلام پنُن دستِ مبارک تھاوان سیٖنَے مبارکس پٮ۪ٹھ، تو کیا یہ غلط بات ہے؟ تُہۍ چھُو نا حدیث یہِ اَتھِ یِوان کینٛہہ؟ افسوس کی بات ہے، افسوس کی بات ہے۔ اچھا، یہ تو شرم کے مارے مولانا نے کہا، حضرت لوگ کیا کہیں گے؟ تِم ٲسۍ اَتھ چیٖزس تہِ عیب سمجھان کہِ اگر کانٛہہ اَتھٕ تھایہِ ہا پٮ۪ٹھٕ۔ یہ اتنی حیا تھی علماء دیوبند میں۔ تِم ٲسۍ تُہنٛدۍ پٲٹھۍ احمد رضا خان صٲبٕنۍ پٲٹھۍ تُلان پاجام تھوٚد۔ پٔرِو بریلویت کی خانہ تلاشی۔ احمد رضا خان صٲبس چھِ بٕتھِ یِوان لڑکی زٕ ژور، سُہ چھُ پنُن جامہٕ تُلان تھوٚد، شرم گاہ چھِ نٔنۍ گژھان اور پنُن بُتھ چھُپاوان۔ میر صاحب، میر صاحب، آپ کا وقت۔ ہاں، رئیس صاحب، آپ شروع کیجیے۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ وٕچھ حظ، سورُے عوام چھُ وٕچھان، نہ چھِ أمِس کُنہِ عبارت ہٮ۪کان جواب دیُن۔ تہٕ وۄنۍ دوٚپ أمۍ، ہے، اکھ کتھا دٔپ أمۍ، تِکیازِ أمِس چھُنہٕ بیٚیہِ تگان کِہیٖنۍ وَنُن، أمِس چھُ بِچور خبر کتھ انہِ گٔٹۍ کُٹھِس منٛز بِہِتھ، أمِس چھَنہٕ پَیی بہٕ کتہِ چھُس، یہِ چھُ ذٔریعہٕ دٕہ دِوان پانس آز، مرژٕوانٛگن دٕہ۔ وۄنۍ چھُ لیکھِتھ، قاضی عیاض مالکی علیہ رحمہ چھُ فرمان، قاضی عیاض مالکی علیہ رحمہ، یہِ چھُ الشفاء بتعریف حقوق المصطفیٰ علیہ الصلوۃ والسلام، اَمیُک چھُ جلد 2، صفحہ نمبر چھُ مےٚ برونٛہہ کُن 516۔ قاضی عیاض مالکی علیہ رحمہ چھُ لیکھان، یُس ہسا اتھ خاتم لفظس معنی چھُ، قرآنس منٛز خاتم النبیین چھُ لیکھِتھ، اتھ کیٛاہ چھُ معنی؟ فرماوان چھُ، وَأَجْمَعَتِ الْأُمَّةُ، تمام اُمتُک اجماع چھُ، عَلَى حَمْلِ هَذَا الْكَلَامِ، کہِ یہِ کلام کٔرِن سا محمول، خاتم النبیین تہٕ لفظِ ختم کٔرِہُن محمول کتھ پٮ۪ٹھ؟ عَلَى ظَاهِرِهِ، وَأَنَّ مَفْهُومَهُ الْمُرَادُ بِهِ دُونَ تَأْوِيلٍ وَلَا تَخْصِيصٍ، کہِ خاتم النبیینُک معنی چھُ پننِس ظٲہرس پٮ۪ٹھ واضح، اتھ چھُ ٲخری معنی۔ نہ مہٕ کٔرِو اتھ منٛز کُنہِ قٕسمٕچ تخصیص، نہ کٔرِو کُنہِ قٕسمٕچ تاویل۔ ولا شک فی کفر ہؤلاء الطوائف۔ یُس اتھ منٛز کُنہِ قٕسمٕچ تاویل کرِ، کُنہِ قٕسمٕچ تخصیص کرِ، اتھ نبوتس پننہِ قٕسمٕچ مان ڈِفرنسا کرِ، تٔمۍ سٕنٛدِس کفرس منٛز چھُنہٕ کانٛہہ شکھٕے۔ أمِس چھَنہٕ گۄڈٕنٮ۪تھ پٔرمٕژٕے قاضی عیاض مالکی علیہ رحمہ سٕنٛز الشفا۔ بیٚیہِ اوسُس بہٕ امہِ برونٛٹھ تۄہہِ عرض کران، یِہنٛدۍ امامن، یِہُنٛد محدث العصر انور شاہ کشمیری چھُ لیکھان، یُس ختم نبوتُک معنی کوٚر قاسم نانوتویَن تحذیر الناسس منٛز، پتہٕ دوٚپُن، باقٕے انبیاء چھِ، تِمن چھِ نبوت میلیمٕژ بالعرض، ٹٲٹھِس نبی علیہ السلامس چھِ نبوت بالذات۔ پتہٕ کوٚرُن ختم نبوت کِس اتھ معنیس نکار۔ اتھ مُتعلق چھُ یِہُنٛد امام تہٕ انور شاہ کشمیری لیکھان، یِم چھِنہٕ پننہِ گرٕچ چھنہٕ أمِس خبرٕے، پننہِ گرٕچ چھنہٕ یِمن خبرٕے۔ سُہ کیٛاہ چھُ لیکھان؟ عقیدت الاسلام کِس صفحہ نمبر 206 پٮ۪ٹھ لیکھان چھُ، واما الختم بمعنى انتهاء ما بالعرض الى ما بالذات۔ ہے، کیٛاہ چھُکھ اَپُز وَنان؟ ہے، کذابا۔ معنی کوٚر ختم خاتم النبیینس کہِ نبوت بالعرض چھُ ختم گژھان نبوت بالذاتس پٮ۪ٹھ۔ فلا يجوز ان يكون ظاهر هذه الآية۔ یہِ چھُنہٕ جٲیزٕے کہِ آیتہِ آسہِ ظٲہری معنی یہِ، لأن هذا المعنى لا يعرفه الا اهل المعقول والفلسفة۔ فرماوان چھِ، یہِ معنی چھِ کران منطق وٲلۍ، فلسفہٕ وٲلۍ۔ یہِ معنی چھُنہٕ جٲیز اسلامس منٛز کرُن کینٛہہ۔ عبارت چھُ غلط پَر، عبارت چھُ پَر غلط۔ انور شاہ کشمیری چھُ خیانت چھُ کران، خیانت۔ عبارت پَر مکمل۔ سۄ چھِ غلط۔ مگر یہِ چھِ احمد رضا صٲبٕنۍ سُنت۔ یہِ کرُن چھِ احمد رضا صٲبٕنۍ سُنت۔ میر صاحب، آپ بیچ میں کیوں ٹوک، وہ 3-3 منٹ کا وقت دیا جاتا ہے۔ یہ غلط پڑھ رہا ہے۔ ارے، آپ اپنی ٹرن میں بتائیے نا، آپ اپنی ٹرن میں بتائیے۔ رئی صاحب، آپ خاموشی کیجیے، رئی صاحب۔ یہ غلط پڑھ رہا ہے، غلط پڑھ، پہلے اس سے کہو اپنا اپنی ٹرن میں آپ بتائیے نا، اپنی ٹرن، جب آپ کے 3 منٹ آ جائیں گے تو آپ بتائیے نا، آپ بوکھلا کیوں گئے ہو؟ اپنا پورا تعارف دے۔ ییٚلہِ نہٕ رئیس صٲب تُہٕنٛدِس وقتس منٛز حظ وَنان۔ تاکہ میں کل اس کو کٔرِو 3 منٹ، کٔرِو 3 منٹ حظ، کٔرِو 3 منٹ، کٔرِو پَنٕنۍ 3 منٹ۔ کیا آپ بات نہیں کرنے دیتے ہو؟ یہِ دِیِن پَنُن تعارُف مُکمل۔ گۄڈٕنیتھ دِیِن یہِ تعارُف۔ وۄنۍ ووت یہِ تعارفس پٮ۪ٹھ۔ ہے، أمِس چھُ وۄنۍ تعارُف ضروٗرت۔ أمِس آیہِ نہٕ تارکھ اَتھِ، أمِس آیہِ ذٔریعہٕ تارکھ اَتھِ۔ بیٚیہِ آیہِ أمِس آفتاب۔ رئیس صاحب، آپ تعارف، رئیس صاحب، آپ دیجیے تعارف۔ آفتاب اَتھِ، آفتاب آو ذٔریعہٕ اَتھِ۔ آپ رئیس صاحب تعارف دیجیے آپ۔ راتھ کیُتھ آفتاب اَتھِ، اَوے چھُ وۄنۍ تعارُف ژھانڈان۔ گوٚو انور شاہ کشمیری چھُ لیکھان، اَنہِ گٔٹ، ژٕ مہٕ کر یِم بیہوٗد کلام مہٕ کر، بہٕ چھُس نہٕ چٲنۍ بیہوٗد کلام بوزنہٕ خٲطرٕ آمُت۔ آپ نے جو تحذیر الناس کی کتاب پڑھی ہے، خیانت کی ہے، کذاب انسان، مشرک انسان۔ انور شاہ کشمیری چھُ خیانت سے کام لے رہے ہو، شرم نہیں آتی ہے آپ کو؟ اور عالم بنے بیٹھے ہو۔ میر صاحب، خیانت سے کام لے رہے ہو، ہمارے علماء کا ادب سے نام لو، پھر جا کے میں بات کروں گا۔ ارے میر صاحب، میر صاحب، میر صاحب، میر صاحب، تُہۍ بوٗزِو میٛٲنۍ کَتھ، اَکھ کَتھ بوٗزِو، تُہۍ بوٗزِو، تُہۍ کٔرِو پَنُن یُس تۄہہِ 3 مِنَٹ وقت چھُ نہ یِمَن دِنۍ، تُہۍ بوٗزِو میٛٲنۍ کَتھ گۄڈٕ۔ گۄڈٕنٮ۪تھ بوٗزِو تُہۍ میٛٲنۍ کَتھ حظ۔ تۄہہِ تہِ یُس اقتدار چھُ۔ نمبر 1 چھُ یہِ زبان درٲزی کران، أمِس دَپ ادبہٕ سان۔ زبان درازی آپ خود کر رہے ہو نا، زبان درازی آپ خود کر رہے ہو۔ دوسری بات، دوسری بات، آپ 3 منٹ، آپ 3 منٹ بات کیجیے، 3 منٹ کیجیے، 3 منٹ بات۔ آپ اسی کے فریق ہو، ژٕ چھُکھ أمۍ سٕے کران سپورٹ۔ یہِ چھُ عبارت پران، ژےٚ کتہِ چھے پتہ؟ ژٕ چھُکھ خبر کیٛاہ جانہِ گٔٹۍ کُٹھِس منٛز بِہِتھ۔ یہِ چھُ غلط تشریح کران۔ أمِس چھُنہٕ عربی یُک ہوہٕے لوٚگمُت۔ تَلہٕ ژٕ کر سورہ فاتحس گۄڈٕ ترکیب۔ کیازِ مناظرُک اصوٗل چھُ ان اکون اتساویا فی العلم، علمس منٛز گژھن دۄنوَے مناظر آسٕنۍ برابر۔ بہٕ وٕچھ چون علم کمہِ معیارُک چھُ، ژٕ کر سورہ فاتحس تشریح، یہِ حظ یہِ نحوی صرفی ترکیب۔ بس کرو، کرو ترکیب۔ سورۃ الفاتحہ منٛز چھُ ٹاپک، ٹاپک چھُ تحذیر الناس۔ تُہۍ کیٛازِ چھِو مبحث کران؟ ییٚلہِ نہٕ ژےٚ بحثٕے تَگی، مبحث کیوں کرتے ہو؟ ییٚلہِ نہٕ ژےٚ گرامرٕے چھے پتہ، ژٕ کیٛاہ کَرکھ تشریح؟ اگر تۄہہِ چھُو نہٕ گرامر پَے، بہٕ چھُس دَپان تُہۍ دٔپِو أمۍ کَتٮ۪تھ کٔر غلطی، وہ آپ اس کی نشاندہی کی، عوام تو سن رہی ہے نا۔ تمام عبارت، تمام عبارت اول سے آخر تک اس نے بالکل آدھی پڑھی ہے، خیانت سے کام ہے۔ اللہ کے یہاں اس کو جواب دے۔ آپ کے 3 منٹ ہے، آپ نشاندہی کیجیے۔ بہٕ کَرٕ أمِس سٲرسٕے نِشان۔ آپ 5 منٹ بات کیجیے، 5 منٹ کیجیے۔ گۄڈٕنیتھ کٔرِنۍ یہِ سورت فاتحس کٔرِنۍ یہِ نحوی صرفی ترکیب۔ سورت الفاتحس نحوی ترکیب کرٕنۍ چھُنہٕ موضوع کینٛہہ حضور۔ بھیا، موضوع نہیں ہے۔ تیٚلہِ کیٛاہ چھُ موضوع؟ چھُ تحذیر الناس۔ اصوٗلِ مناظرہ چھا، تۄہہِ چھوا اصوٗلِ مناظرہ پٔرمٕژ؟ الحمدللہ چھِ رئیس صٲبن ٲس پٔرمٕژ مُکمل۔ تُہۍ کٔرِو موضوع، تَتھ منٛز چھا اکھ اصوٗل چھا یہِ تہِ کہِ علم گژھِ آسُن مُکمل برابر دۄن مناظرن؟ آ، بے شک۔ ہے؟ اسی لیے میں کہتا ہوں، سورہ فاتحہ کی ترکیب کرو۔ وہ تو آپ کو ابتدا میں کرنا تھا نا، آپ آخر میں کیوں؟ جب آپ پھنس گئے نا، اب آپ کہہ رہے ہو ترکیب کیجیے۔ چلا، آپ کا مناظر جاہل ہے، مرکب ہے۔ میں کہہ رہا ہوں، ابھی تو 34، اگر یہ جاہل مرکب ہے نا، آپ کو ثابت کیجیے نا۔ آپ نے ابھی تک ایک عبارت بھی نہیں پڑھی عربی کی۔ ابھی ہوگا نا، اس سے کہیے سورہ فاتحہ کی ترکیب کرے۔ میں کہہ رہا ہوں، آپ اپنی ٹرم میں نا، آپ اپنی ٹرم میں جو بھی مطالبہ ہے نا آپ کا، آپ وہ مطالبہ کیجیے، آپ کا حق بنتا ہے، لیکن اس کا مطلب یہ نہیں ہے آپ خلط مبحث کرو گے۔ اصل میں آپ لوگوں کا کام ہی ہے خیانت سے کام لینا، یہ آپ کی احمد رضا کی سنت ہے۔ اور اس سے رئیس صاحب سے کیا گلہ، یہ بھی ایسے ہی چوری کر کے، تروڑ مروڑ کر کے عبارتوں کو پیش کر رہا ہے۔ انشاءاللہ کل اس کو لائیو میں آئینہ دکھاؤں گا، جو جو اعتراض اس نے کیا ہے، تمام کا جواب میں نے زینہ ییٚلہِ مےٚ یِمن جواب چھُ دیُتمُت۔ انشاءاللہ کل دوبارہ لائیو آؤں گا اور اس کو جواب دوں گا کتابوں کے ساتھ۔ ابھی دیجیے نا، ابھی عوام سن رہی ہے، ابھی آپ جواب دیجیے۔ یہِ چھُ جاہل مرکب، أمِس سۭتۍ کیٛاہ کتھ کرو؟ تُہۍ ؤنِو کتھ۔ عوام کے لیے، عوام تو سن رہی ہے نا، عوام کو پتہ چل جائے جاہل مرکب کون ہے۔ یہِ چھُ جاہل مرکب، أمِس چھُنہٕ بِچارس عوام کو پتہ، وہ تو کلام سے ظاہر ہو رہا ہے نا کون جاہل مرکب ہے، وہ ظاہر ہو رہا ہے۔ بھیا، آپ اسی کے فریق ہو، ژٕ کَرَکھ أمۍ سٕے تعریف۔ فریق کی بات نہیں ہے یار، فریق کی بات نہیں، بات یہ ہے کہ اگر جو بھی، دیکھو، ابھی لگ بھگ 300 لوگ دیکھ رہے ہیں۔ ژٕ مہٕ بن جج کینٛہہ۔ جج مت بنو آپ۔ یار، اب خلط مبحث آپ کر رہے ہو، موضوع سے ہٹ آپ رہے ہو اور آپ الزام لگا رہے ہو رئیس صاحب پہ۔ رئیس صاحب پہ میں نے الزام نہیں لگایا، میں نے کہا آپ اس عبارت کا جواب دیجیے نا جو رئیس صاحب نے آپ کو پیش کی، اگر بالفرض جو وہ عبارت، وہ آپ جواب دیجیے، 5 منٹ آپ کے، 10 منٹ آپ کے۔ میں نے اس کو جواب دیا ہے، الحمدللہ، اس نے خیانت کی ہے، اس میں کوئی ختم نبوت کا انکار نہیں ہے، بلکہ ان لوگوں کو بس یہ تروڑ مروڑ کے پیش کرنا ہوتا ہے۔ اگر واقعی اس کو علم ہے، ہیلو؟ جی جی، آپ کی آواز آ رہی، بولیے۔ اصل میں میں آپ سے کہہ رہا ہوں کہ اگر رئیس صٲبس چھُ واقعی علم، اگر أمِس دگ چھِ، یہِ چھُ تحذیر الناسس درٛامُت اعتراض کرنہِ، یہِ کٔرتن گۄڈٕنیتھ طاہر القادری صٲبس اعتراض، یہِ کٔرتن اویس قادری صٲبس اعتراض۔ یہِ کیازِ آو ڈائریکٹلی؟ طاہر القادری اور اویس قادری موضوع نہیں ہے۔ تِم ما چھِ مےٚ وننٕے، بہٕ چھُس أمِس دٔلیٖل دِوان پننی عٲلِم۔ آپ ان سے بات کیجیے نا، ابھی آپ رئیس صاحب سے بات کر رہے ہو۔ اعلیٰ حضرت علیہ الرحمہ نے فرمایا ہے، "من شک فی کفرہ و عذابہ فقد کفر۔" یہ تو ہم اعلیٰ حضرت علیہ الرحمہ کے غلام ہیں نا۔ أمِس ییٚلہِ نہٕ پننی عٲلِم چھِ اتھ چیٖزس پٮ۪ٹھ مُتفق، یہِ کٔرتن گۄڈٕ تِمنٕے اصلاح۔ یہِ کتھ چھُ درٛامُت؟ یہِ کتھ چھُ قومس اصلاح کرنہِ درٛامُت؟ أمۍ سُنٛد ٹایم مۄکلیو، مےٚ کَرٕنۍ کَتھ۔ رئیس صاحب، یہ موضوع پہ نہیں آ رہے ہیں۔ رئیس صاحب، اکھ منٹ، رئیس صاحب، اکھ منٹ حض۔ یہ موضوع پہ نہیں آ رہی ہے نا۔ اب اس بات کرنے، تُہۍ چھِو فریق، تُہۍ چھِو بات کرنے میں کوئی فائدہ نہیں ہے، کیونکہ یہ موضوع پہ یہ ادھر ادھر کی بات کر رہے ہیں۔ میون مہ کر میوٹ، کیازِ چھُکھ کران میوٹ؟ اب کیا کروں؟ میں نے کہا آپ کو، آپ ہوسٹ ہو، ہوسٹ بن کے رہو۔ یا تو آپ 3 منٹ بات کیجیے، مکمل بات، یا تو آپ پھر، مطلب، یا تو آپ چلے جائیے یار۔ جو اس نے تحذیر الناس، جی جی، میں اپنی بات مکمل کر کے ختم کرتا ہوں۔ میں اپنی بات مکمل کر کے ختم کرتا ہوں۔ یُس أمۍ تحذیر الناسس مطلب اعتراض کوٚر، اتھ منٛز ہسا کوٚر مولانا قاسم نانوتوی علیہ الرحمہ ختم نبوتس انکار۔ اتھ چھُ گۄڈٕنیتھٕے پھٕٹراوان أمۍ سُنٛد طاہر القادری صٲب، سُہ چھُ ونان یہِ ہسا چھُ کذب بیٲنی، یہِ ہسا چھُ اپُز تحذیر الناسس پٮ۪ٹھ مےٚ نِش حوالہٕ موجود۔ دوٚیِم حوالہٕ مولانا اویس قادری صٲب کٔشیٖرِ ہُنٛد، سُہ چھُ ونان بالکل یہِ ہسا چھِ یِمن جہالت، یِم ہسا چھِ جاہل مرکب، یِمن کیٛاہ یی خۄداے سُنٛد ولی اَتھِ اور یِمن کیٛاہ یی ختم نبوتٕچ عبارت اَتھِ۔ مسئلہ ختم، بہٕ چھُسو ونان تِمنٕے کٔرِو تُہۍ گۄڈٕنیتھ اصلاح، تُہۍ کوٚت آیوٕ؟ میوٗٹ مہٕ کٔرِو، میوٗٹ کیٛازِ چھُو میون کران؟ دوسری بات، رئیس صاحب نے اپنا تعارف بھی نہیں دیا۔ اس کو پتا ہے کہ میں نے خیانت سے کام لیا ہے، بڑے دکھ کی بات ہے۔ ایک عالم کی حیثیت رکھ کے یہ کذب بیانی کر رہا ہے اور اپنا تعارف بھی نہیں دیا اس نے۔ دوسری بات، جو تحذیر الناس کی اس نے عبارت پیش کی، اللہ کو گواہ بنا کے کہہ رہا ہوں کہ اس نے کذب بیانی کی ہے، اور بالکل جو تشریح اس نے کی ہے، اسی کے بریلی کے علماء اس کی تصحیح کرتے ہیں۔ یِم چھِ اتھ مطلب اپوزٹس منٛز ونان، یہِ بالکل ہسا چھِ یہِ صحیح عبارت۔ یِمو ہسا چھُ ختم نبوت کِس مفہوٗمس پٮ۪ٹھ تشریح کٔرمٕژ، ختم نبوت کتھ چھِ ونان۔ تو یہِ درٛاو وۄنۍ نَیہِ صدی ہُنٛد نفرا۔ یہِ چھُم دپان، از مولانا قاسم نانوتوی علیہ رحمہ، نعوذ باللہ، یہِ ہسا چھُ ختم نبوتُک منکر۔ ژٕ کرُن گۄڈٕنیتھ اویس قادری قائل، ژٕ کرُن گۄڈٕنیتھ طاہر القادری قائل، ژٕ کرُن انجینئر عمر قائل، جتنے بھی آپ کے جید علماء ہیں، ان سب کو قائل کرو، پھر میرے سامنے آؤ، انشاءاللہ ثم انشاءاللہ ایسی گونج سناؤں گا کہ بریلی تک آواز آئے گی۔ ہاں، ہو گئی آپ کی بات۔ ہاں، رئیس صاحب، رئیس صاحب، آپ بات کیجیے آپ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أمِس ہاوٕ بہٕ، مناظر اعظمس ہاوٕ بہٕ نظارٕ اکھ، أمِس ہاوٕ بہٕ نظارٕ اکھ۔ مےٚ برونٛٹھ کنہِ چھِ یہِ کیٛاہ کِتاب۔ یتھ کِتابہِ چھُ ناو الصوارم الہندیہ علی مکر شیاطین دیوبندیہ۔ الصوارم الہندیہ علی مکر شیاطین دیوبندیہ۔ یتھ منٛز چھُ لیکھِتھ ہندوستان کٮ۪ن 268 علماہن ہُنٛد، 268 علماہن ہٕنٛز فتاوا۔ ہندوستان کٮ۪ن آز برونٛٹھ 100 ؤری 268 علماہن ہٕنٛدۍ فتاوا آمٕتۍ جمع کرنہٕ۔ سٲری لیکھان تحذیر الناس میں کفر لکھا ہے قاسم نانوتوی نے، اور من شک فی کفرہ و عذابہ فقد کفر۔ الصوارم الہندیہ علی مکر شیاطین دیوبندیہ، یہ پہلی کتاب ہے۔ دوٚیِم کتاب ہاوٕ بہٕ أمِس، اعلیٰ حضرت امام اہل سنت رضی اللہ تعالیٰ عنہ سُنٛد حسام الحرمین، یتھ تقریر چھِ لیچھمٕژ، یتھ تصدیق چھِ کٔرمٕژ علماء حرمین کیو 33 علماہو۔ کہ ییٚلہِ اعلیٰ حضرت علیہ رحمان، أمۍ دوٚپ بیٚیہِ عبارت پٔر اعلیٰ حضرت علیہ رحمان أڑٕے۔ سۄ عبارت تہِ پرٕ بہٕ أمِس برونٛٹھ کَنہِ، أمِس ترکیب کرِ یہِ پانے، تِکیازِ أمِس چھُ واریاہ علمُک دم۔